بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین۔ ناظرین، آز چھُس بہٕ بیٚیہِ اَکہِ لَٹہِ تُہنٛدِس خدمتس منٛز اکھ نٔو مزٕدار کٲشِر دٔلیٖل ہٮ۪تھ حٲضِر۔ دٔلیٖل چھِ نوٗر پٔری ہٕنٛز۔ دٔلیٖلہِ ہُنٛد ناو چھُ نوٗر پٔری۔ دَپان، یہِ اوس اکھ مُلک اکھ، أتھۍ مُلکس منٛز اوس اکھ بادشاہ اکھ روزان۔ أمۍ سٕے بادشاہس اوس نیٚچوٗ پنُن۔ یہِ اوس واریاہ شریٖف، تہٕ یِم اتھ مُلکس منٛز لُکھ ٲسۍ، تِم ٲسۍ أمِس بادشاہ سٕنٛدِس نیٚچوِس سخ پسنٛد کران۔ أمۍ سٕے اوس طوطہٕ۔ أمۍ اوس کتہِ تام اوٚنمُت بچپنس منٛز طوطہٕ اکھ، یِہوے اوسُن روٚچھمُت۔ یہِ طوطہٕ اوس أمِس دوس بنیومُت، کیازِ أمۍ اوس یہِ، ییٚلہِ یہِ طوطہٕ لۄکُٹ بچہٕ اوس، أمۍ اوس یہِ گرٕ اوٚنمُت، پتہٕ اوسُس رچھان۔ یہِ تہِ اوس بڑان، یہِ اوس تَمہِ دۄہ لۄکُٹ بچہٕ، یہِ بادشاہ سُنٛد نیٚچوٗ شہزادٕ ییٚمِس ونان ٲسۍ، یہِ تہِ بڑیو تہٕ یہِ طوطہٕ تہِ اوس بڑان۔ یِمن ٲس پانہٕ ؤنۍ بنیمٕژ خطرناک دوستی۔ یہِ طوطہٕ اوس کران کتھٕ۔ یوٚت یہِ بادشاہ زادٕ اوس گژھان، أمِس طوطس اوس یہِ سۭتۍ سۭتۍ پکناوان۔ دپان، اکھ دۄہ بنیو، یہِ اوس پننِس محلہٕ خانس منٛز، یُس ییٚمِس بادشاہن محل اکھ اوس دیُتمُت تیار کٔرِتھ أمِس پننِس نیٚچوِس، یہِ اوس أتھۍ محلہٕ خانس منٛز شٔنگِتھ پننِس آرام گاہس منٛز، تہٕ یہِ طوطہٕ تہِ اوسُس أتی لرِ۔ دپان، ییٚلہِ یہِ صُبحس ہُشار گوٚو، أمۍ دِژ نظر، أمِس اوس نہٕ یہِ طوطہٕ اتٮ۪ن کِہیٖنۍ۔ کیازِ ییٚلہِ یہِ شہزادٕ اوس شۄنٛگان کالہٕ، یہِ طوطہٕ تہِ اوس شۄنٛگان، ییٚلہِ یِم شۄنٛگان ٲسۍ، یہِ اوس نہٕ أمِس پنجرس ونجرس منٛز تھاوان کِہیٖنۍ۔ کیازِ یِمن ٲس یِژھ دوستان پانہٕ ؤنۍ، یہِ اوس أمِس پننِسٕے پلنٛگس پٮ۪ٹھ، یتھ پلنٛگس پٮ۪ٹھ یہِ بادشاہ زادٕ، یہِ شہزادٕ شۄنٛگان اوس، یہِ اوس أمِس طوطس تہِ پانس لرِ اتھ پلنٛگس پٮ۪ٹھ تھاوان تہٕ أمِس طوطس ٲس نِندٕر پٮ۪وان۔ ییٚلہِ صُبحس یہِ طوطہٕ اوس ہُشار گژھان صُبحٲے اَڑٕ پھلہِ گاشہِ، یہِ اوس پننیو کتھو سۭتۍ، یِم بول باش اوس کران، کتھٕ اوس کران، یہِ اوس أمِس شہزادس تہِ پننِس دوستس ہُشار کران۔ امہِ دۄہ ییٚلہِ نہٕ أمۍ أمۍ سُنٛد بول باشی بوٗز، یہِ ییٚلہِ ہُشار گوٚو پانے، أمۍ وُچھ نہٕ اتہِ طوطہٕ کِہیٖنۍ۔ اتہِ وُچھُن گاشا آمُت، آفتاب وُچھُن کھوٚتمُت، سُہ پیوٚو، تَمِچ لایٹ وُچھُن پننِس اتھ آرام گاہس منٛز پٮ۪وان دارِ کِنۍ۔ تہٕ یہِ ییٚلہِ ہُشار گوٚو، اتہِ ییٚلہِ نہٕ طوطے وُچھُن، یہِ گوٚو پریشان، دوٚپُن، "یہِ طوطے گوٚو تہٕ گوٚو کوٚت؟ کیازِ أمِس چھُنہٕ یہِ طوطہٕ گوٚمُت وُنِس تام ژھٮ۪نہٕ زٕہٕنۍ۔" یہِ گوٚو سخ پریشان۔ أمۍ کٔر صُبحس کٲم، دَپان، یہِ کرٛٮ۪کھ گٔیہِ اَتھ محلہٕ خانَس سٲرسٕے تہٕ یہِ کَتھ وٲژ بادشاہَس نِش۔ کیٛاہ سا دٔلیٖل؟ شہزادَس ہسا چھُ طوطہٕ گوٚمُت غٲب۔ دَپان، ووٚتھ سٮ۪ٹھاہ شورِ شَر ووٚتھ مُلکَس منٛز۔ طوطے گوٚو تہٕ گوٚو کوٚت؟ دَپان، یہِ گوٚو سخ پریشان۔ یہِ اوس بہادُر تہِ اوس یہِ واریاہ۔ یہِ شہزادٕ یُس اوس، یہِ اوس بہادُر، یہِ اوس تلوار بٲزی تہِ زانان، أمِس اوس أمۍ بادشاہن ہر کانٛہہ ٹریننگ دِژمٕژ۔ یۄس أکِس سپاہ سالارس ٹریننگ چھِ آسان، یہِ ٹریننگ ٲس أمۍ بادشاہن پننِس نیٚچوِس تہِ أمِس شہزادس دِژمٕژ۔ مگر یِہوے وُچھُن وۄنۍ کمزور گژھان۔ دَپان، 10 دۄہ تہِ گٔے، 15 دۄہ تہِ گٔیہِ، ییٚلہِ نہٕ طوطہٕ سُنٛد پتہ درٛاو کِہیٖنۍ، أمۍ ووٚن أمِس، کٔمِس؟ پننِس أمِس، یُس یہِ باب صٲب اوس أمِس بادشاہ، دوٚپنَس، "بہٕ نیرَن یہِ طوطہٕ ژھانٛڈنہِ۔" یہِ ووٚتھُس، دوٚپنَس، "ژٕ کَپٲرۍ ژھانٛڈَن؟ ژےٚ کَتہِ چھے پَے سُہ گوٚمُت کوٚت چھُ؟" دوٚپنَس، "ژٕ دِ مےٚ اِجازت تہٕ بہٕ ژھانٛڈَن سُہ۔" ٲخٕر کار بادشاہَن دوٚپ، "اگر بہٕ أمِس اِجازت دِمہٕ، تہِ چھا پَے یہِ کوٚت گژھِ؟ کُنہِ جایہِ ما یی خطرَس منٛز؟" بہرحال، ییٚلہِ رٮ۪تھا تہِ گوٚو، أمۍ ییٚلہِ وُچھ یہِ پَنُن نیٚچوٗ شہزادٕ دۄہ کھۄتہٕ دۄہ کمزور گژھان، أمۍ دوٚپ، "بہتر چھُ أمِس اِجازت دیُن۔" أمۍ دیُت أمِس اِجازت۔ ییٚلہِ أمِس اِجازت دیُت، یہِ چھُ وۄنۍ پَکان، یہِ چھُ دَپان، "خۄدایا، وۄنۍ گوٚژھ مےٚ تیُتھ کانٛہہ نفرا تلاش گژھُن، یُس مےٚ وَنہِ ہے، یہِ طوطے گوٚو تہٕ گوٚو کوٚت؟" یہِ چھُ وۄنۍ ژھانٛڈان، یہِ چھُ وۄنۍ گامہٕ پَتہٕ گامہٕ پھیران، یہِ چھُ وۄنۍ شہرٕ پَتہٕ شہرٕ پھیران، پننِس طوطس تلاش کران۔ دَپان، اَکھ دۄہ گوٚو، بَنیو، یہِ ووت أکِس جنٛگلَس منٛز۔ أمِس طوطس تلاش کران کران ووت یہِ أکِس جنٛگلَس منٛز۔ اَتھ جنٛگلَس منٛز کیٛاہ وُچھ أمۍ؟ اَتھ منٛز وُچھ أمۍ اَکھ لۄکٕٹ اَکھ جھونپڑیا اَکھ بَنٲیِتھ وُچھُن اَتھ جنٛگلَس منٛز۔ أتھۍ منٛز وُچھُن اَکھ بُزرگا اَکھ۔ یہِ گوٚو أمِس بُزرگَس نزدیٖک، أمِس لٔج ترٛیش، فاقے اوس۔ یہِ ووت اوٚتَن، دوٚپُن، "بہٕ وُچھٕ ہا اَتہِ کھٮ۪ما چٮ۪ما کینٛہہ، ترٛیش داما چٮ۪ما۔" اَتہِ ییٚلہِ یہِ بُزرگ وُچھُن، أمۍ کٔر أمۍ شہزادَن بَڑٕ اَدبہٕ سان سلام۔ تہٕ أمۍ بُزرگن دیُت سلامہِ جواب۔ مگر ییٚلہِ بُزرگن أمۍ سُنٛد انداز وُچھ، أمۍ دوٚپ، "یہِ گژھِ نہٕ آسُن عام لڑکہٕ کینٛہہ، یہِ گژھِ آسُن کُس تام شہزادٕ۔" أمۍ دوٚپ أمِس، "گوٚبرا، ژٕ کَتہِ چھُکھ آمُت؟ کوٚت چھُے گژھُن؟" یہِ ووٚتھُس واپس، دوٚپنَس، "بہٕ حظ چھُس بۄچھِ، مےٚ دِتہٕ ترٛیشہِ گِلاس اَکھ۔" أمۍ دیُتُس ترٛیشہِ گِلاس، دوٚپنَس، "بہٕ حظ چھُس ییٚمہِ مُلکہٕ کِس بادشاہ سُنٛد شہزادٕ۔ بہٕ چھُس اَکھ شہزادٕ اَکھ، اَکھ بادشاہ زادٕ اَکھ۔ بہٕ چھُس پَنُن طوطہٕ درٛامُت تلاش کرنہٕ خٲطرٕ۔" یہِ ووٚتھُس، دوٚپنَس، "کیٛاہ مطلب، کُس طوطہٕ؟" دوٚپنَس، "ییٚلہِ بہٕ لۄکُٹ اوسُس، مےٚ اوس أکِس جایہِ طوطہٕ اَکھ اوٚنمُت لۄکُٹ بَچہٕ۔ پَتہٕ روٚچھ مےٚ سُہ، سُہ تہِ گوٚو بوٚڑ تہٕ بہٕ تہِ گوس بوٚڑ۔ سُہ اوس مےٚ دوس پَنُن بَنومُت، سُہ اوس مےٚ پنٛنِس بٲے سٕنٛدِ کھۄتہٕ ٹوٹھ۔ سُہ اوس مےٚ واریاہ اَصٕل دوس۔ أسۍ چھِنہٕ بَچپَن پٮ۪ٹھ آز تام ژھٮ۪نہٕ گٔمٕتۍ زٕہٕے۔ بہٕ یَتھ پَلنٛگَس پٮ۪ٹھ چھُس شۄنٛگان، سُہ اوسَن بہٕ ساوان تٔتھۍ پَلنٛگَس پٮ۪ٹھ پانَس سۭتۍ۔ ییٚلہِ سُہ صُبحَس ہُشار اوس، اَڑٕ گاشہِ گژھان، پَتہٕ اوس سُہ مےٚ تہِ کَران ہُشار۔ مگر آز برونٛٹھ رٮ۪تھ گٔیا، زٕ رٮ۪تھ ٲسیا أمِس گٔمٕتۍ، دوٚپنَس، یِتھ کٔنۍ گوٚو مسلہٕ، سُہ گوٚو مےٚ خبر کَتھ اَنٛدَس، بہٕ چھُس تٔمۍ سُنٛدُے تلاش کرنہِ درٛامُت، بہٕ چھُسَن سُے طوطہٕ ژھانٛڈنہِ درٛامُت۔" دَپان أمۍ بُزرگَن کٔر کٲم، یہِ اوس سٮ۪ٹھاہ نیک بُزرگ۔ دَپان أمۍ دوٚپُس، "پَرواے چھُنہٕ کینٛہہ، بیٚہہ پَتھر۔" دَپان أمۍ دیُت دیان، دیان، دیان دیُتُن تہٕ أمۍ ووٚن أمِس، دوٚپنَس، "چون طوطہٕ چھُ گوٚمُت، سُہ چھُ پٔرِستان گوٚمُت۔" کیٛاہ ووٚننَس؟ دوٚپنَس، "چون طوطہٕ چھُ ووتمُت پٔرِستان۔" یہِ گوٚو حٲران۔ یہِ شہزادٕ ووٚتھ أمِس، دوٚپنَس، "میون طوطہٕ کِتھ کٔنۍ چھُ ووتمُت پٔرِستان؟" دوٚپنَس، "سُہ چھُنہٕ ووتمُت پٔرِستان کینٛہہ، پانہٕ چھُنہٕ سُہ گوٚمُت کینٛہہ، بلکہِ سُہ چھُکھ دھوکھَس منٛز نیوٗمُت، سُہ چھُکھ تَتہِ تھوٚمُت قٲد کٔرِتھ۔" أمۍ ییٚلہِ یہِ بوٗز، یہِ ووٚتھ تہٕ آو اَتہِ پٮ۪ٹھٕ گَرٕ واپَس۔ أمۍ ووٚن پنٛنِس باب صٲبَس، دوٚپنَس، "میون طوطہٕ چھُ ووتمُت پٔرِستان، سُہ چھُ پٔرِستانَس منٛز قٲد۔ بہٕ ہسا گژھن سُہ اَننہِ۔" بادشاہ گوٚو سٮ۪ٹھاہ پریشان۔ دوٚپُن، "میون شہزاد، میون نیٚچوٗ، یہِ گژھِ پٔرِستان، کیٛاہ پَتہ تورٕ یِیا واپَس نہ یِیا۔ پٔرِستانَس منٛز چھِ پٔری آسان، دیو آسان، جِن آسان، تَتہِ چھَنہٕ اِنسانَن ہٕنٛز کٲمٕے، وۄنۍ کیٛاہ کَرٕ بہٕ؟" بہرحال، کینٛہہ ٹایم أمِس زارٕ پار کٔرِتھ، مۄغس مۄغس، أمۍ تہِ ییٚلہِ نہٕ مونسٕے تہٕ ٲخٕر کار دیُت بادشاہن أمِس پننِس شہزادس اجازت، دوٚپنس، "نیر، کوٚر مےٚ خۄدایس حوالہٕ، میون دُعا چھُے ژےٚ سۭتۍ تہٕ گژھ۔" دَپان، یہِ ووٚتھ تہٕ درٛاو، ووت أمۍ سٕے بُزرگس نِش بیٚیہِ۔ دوٚپنس، "بہٕ حظ گژھٕ ہا پٔرِستان، مےٚ وَن تہٕ مےٚ کُس ہایہِ پٔرِستان کُن وَتھ؟" یہِ بُزرگ ووٚتھ أمِس، دوٚپنس، "پرواے چھُنہٕ کینٛہہ، بہٕ ہاوَے ژےٚ پٔرِستان کُن وَتھ، ژٕ کِتھ کٲٹھۍ واتکھ پٔرِستان؟" دوٚپنس، "مگر سفر چھُے سٮ۪ٹھاہ مُشکِل۔" أمۍ دوٚپُس، "خبر کوٗتاہ مُشکِل تہِ ٲسِن سفر، بہٕ اَنَن پَنُن دوس بچٲیِتھ۔" بہرحال، أمۍ بُزرگَن کوٚر أمِس رُت دُعا، أمۍ ہٲو أمِس وَتھ، دوٚپنَس، "ژےٚ کوٗتاہ ٹایم لَگی؟ ژےٚ لَگنی 2.5 رٮ۪تھ ییٚتہِ پٮ۪ٹھٕ پَکنَس۔" أمِس اوس گُر سوارِ، بیٚیہِ ٲس أمِس تلوار اَتھَس کٮ۪تھ۔ دوٚپنَس، "2.5 رٮ۪تھ لَگنی ژےٚ ییٚتہِ پٮ۪ٹھ پَکنَس، ژٕ واتَکھ أکِس جگہَس پٮ۪ٹھ، اَتہِ وٕچھَکھ ژٕ اَکھ کھنٛڈر علاقہٕ اَکھ۔" دِژنَس اِشارٕ کَپٲرۍ چھُے ژےٚ پَکُن۔ ییٚلہِ ژٕ کھنٛڈر اَکھ علاقہٕ وٕچھَکھ، تَتہِ وٕچھَکھ پہاڑ اَکھ، تَتھ پہاڑَس وٕچھَکھ ژٕ بوٚڑ بارٕ دروازٕ اَکھ۔ سُہ دروازٕ یَلہٕ گژھِ نہٕ کِہیٖنۍ۔ دوٚپنَس، "یُس سُہ دروازٕ چھُ، سُے چھُ پٔرِستانُک دروازٕ۔" دوٚپنَس، "وۄنۍ کِتھ کٔنۍ گژھِ سُہ یَلہٕ؟" دَپان، أمۍ بُزرگَن کٔڑ کٔنۍ اَکھ نیٖلِس رنٛگَس پٮ۪ٹھ، یِہوٚے دِژنَس۔ دوٚپنَس، "یہِ نی سۭتۍ، ییٚلہِ ژٕ توٚتَن واتَکھ، ییٚتٮ۪ن تہِ ژےٚ کانٛہہ مُشکِلات آسہِ یِوان، یہِ کٔنۍ ٲسۍ ترٛاوان پَتھر، بسم اللہ ٲسۍ پَران، نیت ٲسۍ کران، مےٚ کَمہِ خٲطرٕ ترٛٲو یہِ کٔنۍ پَتھر، ژےٚ آسی سُہ حاجت نیران۔ اگر ژٕ سُہ دروازٕ چھُے کھولُن، تَتھ دروازَس برٛونٛہہ کَنہِ چھِ یہِ کٔنۍ ترٛاوٕنۍ پَتھر، یہِ کَنہِ پھوٚل، تہٕ بسم اللہ پٔرۍزِ، دِلَس منٛز تھٲیزِ نیت، میانہِ خۄدایہِ، یہِ دروازٕ گوٚژھ گژھُن یَلہٕ، دروازٕ گژھِ پانَے یَلہٕ، مگر اَتھ کَنہِ پھٔلِس کٔرۍزِ رٲچھ۔" دَپان، أمۍ تُل یہِ کَنہِ پھوٚل تہٕ ووٚتھ تہٕ درٛاو۔ کوٚرُس أمۍ بُزرگَن رُت دُعا تہٕ چھُ یہِ پَکان۔ دَپان، پَکان پَکان لٔگۍ أمِس 2.5 رٮ۪تھ برابر اَتھ جگہَس پٮ۪ٹھ واتنَس۔ اوٚتانۍ کۭژاہ سختی آیہِ أمِس 2.5 رٮ۪تَن، فاقے پھُکے، وَتہِ اوس پَکان جنٛگلو مٔنٛزۍ، منٛزٕ اوس گاسہٕ کھٮ۪وان، منٛزٕ اوس جنٛگلٕکۍ تِم مٮ۪وٕ کھٮ۪وان۔ ٲخٕر کار 2.5 رٮ۪تھ گٔے ادا تہٕ یہِ ووت اَتھ جگہَس پٮ۪ٹھ تہٕ اَتہِ وُچھ أمۍ کھنٛڈر ایریا اَکھ، نہ وُچھُن اَتہِ کُل کوٚٹ، نہ وُچھُن گاسہٕ دۄپھا کُنہِ جایہِ۔ اَتہِ کیٛاہ وُچھ أمۍ؟ اَتہِ وُچھ أمۍ دوٚدمُتُے دوٚدمُت زٔمیٖن۔ أتی پیٚیَس أکِس پہاڑَس کُن نظر۔ اَتھ پہاڑَس وُچھُن، یہِ وُچھُن سورُے کرٛہُن پہاڑ بَنٲیِتھ کَنٮ۪ن ہُنٛد۔ بوٚڑ بارٕ پہاڑ، أتھۍ وُچھُن منٛزَس دروازٕ اَکھ، یِہوٚے باسیوس زَن اوس اَتھ سنٛگہِ مرمر لٲگِتھ۔ أمۍ دوٚپ، دوٚپُن، "وۄنۍ کیٛاہ کَرٕ بہٕ؟" ووت اَتھ نزدیٖک، أمۍ کوٚڑ یہِ کَنہِ پھوٚل نٮ۪بر، یہِ تھووُن پَتھر تہٕ پوٚرُن بسم اللہ۔ ییٚلہِ أمۍ بسم اللہ پوٚر، برونٛٹھ کُن دِژٕن نظر، دَپان، یِس ؤژھ آندھی، یُتھ ووٚتھ طوٗفان، اَتہِ چھُنہٕ بوزنہٕ یِوان کینٛہہ۔ اَتہِ گوٚو اَنہِ گوٚٹُے اَنہِ گوٚٹ، یہِ بامبریو، یہِ کھوٗژ۔ دوٚپُن، خۄدایا، یہِ کیٛاہ؟ بہٕ ما گوس کُنہِ مُشکِلاتَس منٛز ما ووتُس بہٕ؟ یہِ کیٛاہ گوٚو یہِ؟ کیٛاہ پَتہ، مےٚ تھوٚو یہِ کَنہِ پھوٚل پَتھر، خبر مےٚ توٚگا یہِ پَتھر تھاوُن؟ یہِ چھُ وۄنۍ دِلی سونٛچان، مےٚ توٚگا یہِ پَتھر تھاوُن؟ مےٚ اوس تٔمۍ بُزرگَن ووٚنمُت، بسم اللہ پٔرۍ زِ، خبر مےٚ توٚگا بسم اللہ پَرُن؟ یہِ چھُ وۄنۍ أنٛدری یہِ سونٛچان، کیٛازِ طوٗفان چھُنہٕ رُکان کِہیٖنۍ، ہوا چھُنہٕ رُکان کِہیٖنۍ۔ أمۍ چھُ گُر أکِس جایہِ أتی تھوٚمُت۔ دَپان، وارٕ وارٕ، وارٕ وارٕ ییٚلہِ طوٗفان رُکیو، یہِ دٕہ گوٚو ختم، أمۍ دِژ نظر، اَتہِ وُچھُن اَتھ پٔرِستانُک یہِ دروازٕ یَلہٕ گوٚمُت۔ دَپان، أمۍ کوٚر شُکُر اللہ تعالیٰ ہَس کُن، تُلُن یہِ کَنہِ پھوٚل بیٚیہِ، تھوٚوُن چَندَس تہٕ قدم ترٛووُن پٔرِستان کِس اَتھ دروازَس اَندَر۔ دَپان، ییٚلہِ یہِ اَندَر ژاو، گُر تھوٚوُن وۄنۍ أتی، مگر تلوار چھَس اَتھَس کٮ۪تھ۔ دَپان، ییٚلہِ اَندَر ژاو، یہِ چھُ برونٛٹھ برونٛٹھ پَکان تہٕ یہِ ووت وۄنۍ پٔرِستان۔ کیٛاہ ووت؟ پٔرِستان۔ دَپان، اَتہِ وُچھ أمۍ سٮ۪ٹھاہ بوٚڑ باغ اَکھ بٕتھِ۔ اَتھ باغَس منٛز وُچھِنۍ ہر کانٛہہ پوشہٕ زاژ۔ اَتھ باغَس منٛز وُچھُن ہر کانٛہہ جانوَر بول باش کَران۔ بدلٕے پوشہٕ زٲژا وُچھان اَتہِ، یِم نہٕ أمِس زِندگی منٛز، یِم نہٕ أمۍ وُچھمَژٕ آسہٕ زٕہٕنۍ۔ چھُ برونٛٹھ پَہَن پَکان، دَپان، برونٛٹھ پَہَن پَکان پَکان ووت یہِ، اَتہِ وُچھ أمۍ ناگہٕ چشمہٕ اَکھ، یہِ رُکیو اَتھ ناگَس نِش۔ کیٛاہ رُکیو؟ اَتھ ناگَس نِش۔ ییٚلہِ یہِ اَتھ ناگَس نِش رُکیو، یہِ بیوٗٹھ پَتھر، دوٚپُن، وۄنۍ چَمہٕ ہا بہٕ ترٛیشہِ داما۔ أمۍ یُتھُے ترٛیشہِ داما چیوٚو، اَتھٕ سۭتۍ کھٲلٕن ترٛیشہِ دۄسا اَکھ، یِہوٚے چیٚیَن، دَپان، اَتہِ گٔے أمِس آواز اَکھ کَنَن۔ کیٛاہ گٔیَس؟ آواز اَکھ گٔیَس کَنَن۔ یہِ چھُ دِوان پَتھ کُن نظر، دٔچھُن نظر، کھووُر نظر، برٛونٛہہ کُن نظر، مگر اَتہِ چھُنہٕ نوٚن کٕہٕنۍ۔ أمۍ دوٚپ، یہِ آوازَے چھِ تہٕ یہِ کیٛاہ آوازا گٔے؟ بہرحال، أمِس چھِ تلوار اَتھَس کٮ۪تھ، أمۍ کٔڑۍ وۄنۍ قدم زٕ ژور، دوٚپُن، وۄنۍ پَکہٕ بہٕ برونٛٹھ۔ اَتہِ گٔے بیٚیہِ آواز۔ أمۍ دِژ بیٚیہِ نظر، اَتہِ چھُنہٕ أمِس کٕہٕنۍ نظرٕے گژھان۔ یہِ پوٚک برونٛٹھ پَہَن، اَتہِ گٔے ترٛیٚیِمہِ لَٹہِ آواز۔ ییٚلہِ آواز گٔے کَنَن، یہِ رُکیو، أمۍ دیُت أمِس قسم۔ دوٚپنَس، تَسُن چھُے سوال، ییٚمۍ پٲدٕ کوٚرُکھ ژٕ تہِ تہٕ بہٕ تہِ۔ ژٕ وَن، یہِ آوازَے چھِ مےٚ کَنَن گژھان، یہِ کیٛاہ آواز چھِ؟ اگر ژٕ کانٛہہ ذات چھَکھ، ژٕ یہِ مےٚ برونٛہہ کُن۔ دَپان، أمِس گٔیہِ سٮ۪ٹھاہ خوٗبصوٗرت پٔری اَکھ برونٛٹھ کَنۍ کھڑا۔ کیٛاہ گٔیَس؟ سٮ۪ٹھٕے خوٗبصوٗرت پٔری اَکھ برونٛٹھ کَنۍ کھڑا۔ أمِس ییٚلہِ أمِس کُن نظر پیٚیہِ، یہِ گوٚو حٲران۔ کیٛاہ گوٚو؟ حٲران۔ یہِ چھُ أمِس پٔری وٕچھان۔ دَپان، یہِ پٔری ؤژھٕس اورٕ واپس۔ أمۍ کٔر أمِس بَڑٕ ادبہٕ سان سلام۔ أمۍ پٔری کٔمِس کٔرٕن؟ أمِس شہزادَس۔ دوٚپنَس، اے شہزاد، مےٚ چھِ پَتہ ژٕ چھُکھ آدٔمۍ ذات، ژٕ چھُکھ یَتھ پٔرِستانَس منٛز آمُت۔ بہٕ چھَس ییٚمہِ پٔرِستانٕچ شہزادی، ییٚمہِ پٔرِستان کِس بادشاہ سٕنٛز کوٗر۔ یُتھُے دروازٕ یَلہٕ گوٚو، یُتھُے ژےٚ قدم ترٛووُتھ اَندَر، تہٕ بہٕ ٲسٕس یَتھ باغَس منٛز آمٕژ چکر کرنہٕ خٲطرٕ۔ مےٚ پیٚیہِ ژےٚ کُن نظر، ژےٚ نیوٗتھ مےٚ دِل۔ بہٕ گٔیَس ژےٚ مُشتاق، بہٕ گٔیَس چٲنِس محبتَس منٛز گِرفتار۔ کۄس چھِ وَنان؟ یہِ پٔری چھِ وَنان أمِس شہزادَس۔ شہزادٕ گوٚو پریشان، یہِ چھُ دَپان، خۄدایا، بہٕ کیٛاہ وَنہٕ أمِس؟ یہِ ؤژھٕس واپس، دوٚپنَس، وَن، ژٕ کیٛاہ کَرنہِ چھُکھ یور آمُت؟ یہِ ووٚتھُس وۄنۍ واپس، دوٚپنَس، بہٕ چھُس نہٕ کٲنٛسہِ ہٕنٛدِ محبتہٕ خٲطرٕ آمُت کینٛہہ، کیٛاہ بہٕ کیٛاہ کَرٕ کٲنٛسہِ سۭتۍ محبت؟ آ، بہٕ چھُس محبتہٕ خٲطرَے آمُت۔ مےٚ چھُ اَکھ طوطہٕ اوس مےٚ دوس، مےٚ چھُ بوٗزمُت، سُہ چھُ پٔرِستانَس منٛز کٔمۍ تانۍ تھوٚمُت قٲد کٔرِتھ، بہٕ چھُسَن سُے چھُڑاونہِ آمُت۔ کیٛاہ چھُسَن آمُت؟ سُے چھُڑاونہِ۔ یہِ ؤژھٕس واپس، دوٚپنَس، ٹھیٖک چھُ، اگر بہٕ ژےٚ مدد اَتھ منٛز کَرَے، ژےٚ چھُے میون محبت تیٚلہِ، مطلب، اقرار چھُے ژےٚ کَرُن کہِ بہٕ چھُس ژےٚ سۭتۍ محبت کَران۔ بہٕ ہسا چھَس آلریڈی ژےٚ سۭتۍ کَرنٕے محبت۔ ژےٚ ہسا چھُے تیٚلہِ میون محبت قبوٗل کَرُن۔ کۄس چھَس وَنان؟ یہِ چھِ وَنان أمِس یہِ پٔری۔ أمِس پٔری کیٛاہ اوس ناو؟ أمِس اوس ناو نوٗر پٔری۔ کیٛاہ اوسُس ناو؟ نوٗر پٔری۔ دَپان بہرحال، یہِ کیٛاہ وَنہِ؟ یہِ چھُ نہ أمِس اَکھ وَنان تہٕ نہ چھُس زٕ وَنان۔ ہُمۍ ییٚلہِ بیٚیہِ ووٚنُس، بیٚیہِ اَکہِ لَٹہِ، یہِ ووٚتھُس واپَس، دوٚپنَس، بہٕ کَرٕ ہا چانہِ، مطلب، چون محبت کَرٕ بہٕ قبوٗل، بہٕ کَرٕ یہِ قبوٗل، مگر خبر مےٚ ما گژھِ پَنُن دوست ناراض، دَپہِ، ژٕ اوسکھا یور محبت کَرنہِ آمُت کِنہٕ ژٕ اوسُکھ مےٚ تلاش کَرنہِ آمُت طوطہٕ؟ یہِ ؤژھٕس واپس، دوٚپنَس، "بے شک چھُکھ ژٕ اِنسان ذات، مےٚ اوس بوٗزمُت اِنسانن منٛز چھُ یِتھ کٔنۍ یِتھ کٔنۍ محبت آسان، مطلب، محبت کرُن زانن صرف اِنسان زٲژٕے یوت، یِم زن بے انتہا محبت چھِ کٲنٛسہِ سۭتۍ کران۔ مگر آز گوٚو مےٚ ثٲبت کہِ تُہۍ چھِو پٔزۍ پٲٹھۍ واقعی محبت کران، تہٕ تیٚلی گٔیَس بہٕ ژےٚ پٮ۪ٹھ فدا۔" کۄس چھِ وَنان؟ یہِ چھِ أمِس یہِ پٔری، نوٗر پٔری وَنان۔ بہرحال، أمِس تہِ اوس نہٕ وۄنۍ اَتہِ پٮ۪ٹھ کانٛہہ وَتھٕے، تہٕ أمۍ دوٚپ أمِس، دوٚپنَس، "ٹھیٖک چھُ، اگر ژٕ مےٚ اَتھ منٛز مدد کَرٮ۪کھ، تہٕ بہٕ سونٛچہٕ پَتہٕ۔" أمۍ دوٚپُس، "چلو، ٹھیٖک چھُ، سونٛچنَس دِمہوے ژےٚ ٹایم۔" دَپان، أمۍ تُل تہٕ نیوٗن یہِ پنٛنِس محلہٕ خانَس منٛز۔ کٔمۍ نیوٗ؟ نوٗر پٔری نیوٗ یہِ پنٛنِس محلہٕ خانَس منٛز، یُس أمِس پَنُن محل اوس، کیٛازِ یہِ ٲس پٔرِستان کِس بادشاہ سٕنٛز کوٗر، اَمہِ پٔرِستانٕچ شہزادی۔ دَپان، أمۍ أنۍ تمام پٔری برٛونٛہہ کُن، دوٚپنَکھ، "یَتھ پٔرِستانَس منٛز ؤنِو سا، دُنیا پٮ۪ٹھ چھُ اَکھ اِنسان زٲژ ہُنٛد اَکھ طوطہٕ آمُت یَتھ پٔرِستانَس منٛز قٲد کرنہِ، مےٚ دِیِو سا پھٹافٹ اطلاع، سُہ کٔمۍ چھُ تھوٚمُت قٲد کٔرِتھ؟" کۄس چھِ وَنان؟ یہِ نوٗر پٔری چھِ وَنان پنٛنٮ۪ن یِمَن وٮ۪سَن، داسَن، یِم أمِس اَتہِ دایہِ آسہٕ، یِم أمِس اَتہِ خٲدِم ٲسۍ، پَنُن فوج اوسُس، أمۍ اوٚن یہِ سورُے، أمۍ ووٚن یِمَن۔ دَپان، یِمو منٛز ؤژھ أمِس اَکھ، دوٚپٮ۪س، "مےٚ حظ چھِ پَے۔" اَکھ پٔریا ؤژھٕس، دوٚپنَس، "بہٕ حظ وَنَے ژےٚ۔" نوٗر پٔری ووٚنُن، دوٚپنَس، "بہٕ وَنَے سُہ کٔمۍ چھُ تھوٚمُت قٲد کٔرِتھ، سُہ چھُ ہو کیٛاہ ہۄتھ بُتھِ اوس محل اَکھ بَنٲیِتھ فلٲنی جگہَس پٮ۪ٹھ، ہوونَس دوٗرِ۔" دوٚپنَس، "أتھۍ محلہٕ خانَس منٛز چھُ سُہ قٲد کٔرِتھ۔" دَپان، أمۍ دِژ ڈٮ۪کَس ژٔنٛڈ۔ کٔمۍ دِژ ڈٮ۪کَس ژٔنٛڈ؟ نوٗر پٔری۔ دَپان، ییٚلہِ أمِس شہزادَن وُچھ یہِ ڈٮ۪کَس ژٔنٛڈ دِوان، یہِ ووٚتھُس۔ دوٚپنَس، "کیٛاہ دٔلیٖل، ژےٚ کیٛازِ دِژٕتھ ڈٮ۪کَس ژٔنٛڈ؟" أمۍ دوٚپُس، "ییٚمۍ یہِ قٲد چھُ کوٚرمُت، ییٚمۍ سُنٛد یہِ محل چھُ، یہِ چھِ پٔرِستانٕچ اَکھ جادوٗگٔرِنۍ اَکھ، خطرناک جادوٗگٔرِنۍ اَکھ، یہِ چھُ أمی تھوٚمُت قٲد کٔرِتھ۔ مگر اَتہِ کَڑُن چھُ یہِ سٮ۪ٹھاہ مُشکِل۔" دَپان، شہزادٕ گوٚو پریشان۔ کیٛاہ گوٚو پریشان؟ أمۍ ییٚلہِ أمۍ سُنٛد بُتھ وُچھ، أمۍ سٕنٛدِ بُتھِچ حالت وٕچھِن، یہِ ؤژھ أمِس یہِ نوٗر پٔری، دوٚپنَس، "شہزادٕ، ژٕ مہٕ گژھ پریشان کینٛہہ۔ ژٕ مہٕ گژھ پریشان کینٛہہ، بہٕ کَرَے ژےٚ مدد، یہِ طوطہٕ کِتھ کٲٹھۍ کَڑِہَن ژٕ اَمہِ محلہٕ خانہٕ منٛز، أمِس جادوٗگٔرِنۍ نِش کِتھ کٔنۍ کَڑِہَن طوطہٕ، بہٕ کَرَے ژےٚ مدد، مگر نَتہٕ چھُنہٕ مےٚ اور اِجازت کینٛہہ، نہ چھِ اَسہِ، مطلب، اَسہِ پٔرِیَن چھُنہٕ أمِس جادوٗگٔرنہِ سۭتۍ ٹچ آسان کِہیٖنۍ، نہ چھِ أسۍ اُکُن گژھان، یہِ کیٛاہ چھِ کَران، یہِ چھِ کَران پانَس، أسۍ چھِ پانَس، مگر چانہِ خٲطرٕ، کیٛازِ بہٕ چھَس ژےٚ سۭتۍ بے انتہا محبت کَران، چانہِ خٲطرٕ کَرٕ بہٕ یہِ، بہٕ کَرَے ژےٚ مدد، بہٕ گژھٕ چانہِ خٲطرٕ اور۔" أمۍ دوٚپُس، "چلو ٹھیٖک چھُ۔" دَپان، أمۍ تُل تہٕ نیوٗن یہِ، درٛاے یِم۔ أمِس چھِ تلوار اَتھَس کٮ۪تھ تہٕ درٛاے۔ دَپان، یِم ییٚلہِ اوٚتَن وٲتۍ، مگر اَتہِ چھُنہٕ گژھان دروازَے اَتھ محلہٕ خانَس یَلہٕ۔ پٔری تہِ چھُنہٕ لَگان اَتھ دروازَے اَتھِ۔ پٔری تہِ چھُنہٕ اَتھ لَگان دروازٕ اَتھِ کِہیٖنۍ۔ یہِ ؤژھ أمِس یہِ پٔری، دوٚپنَس، "وۄنۍ چھَنہٕ فِکِر کینٛہہ، دروازٕ یَلہٕ ترٛاوٕنۍ گٔے اَتھ میٛٲنۍ کٲم۔" دَپان، أمۍ کوٚڑ یہِ کَنہِ پھوٚل پَتھر، یہِ تھوٚوُن پَتھر، پوٚرُن بسم اللہ، نیت کٔرٕن کہِ یہِ دروازٕ گوٚژھ گژھُن یَلہٕ۔ دَپان، اَتہِ گوٚو بیٚیہِ، اَتہِ ووت یُتھ طوٗفان، دَپان، پٔری تہِ لرزے، یُتھ ووت طوٗفان۔ دَپان، أتھۍ سۭتۍ ییٚلہِ طوٗفان کَم گوٚو، دَپان، اَتہِ ییٚلہِ سورُے دٲوٕ گوٚو کَم، تہٕ اَتہِ وٕچھُکھ اَتھ محلہٕ خانَس دروازٕ یَلہٕ۔ دَپان، یِم ژاے دۄنوَے محلہٕ خانَس منٛز، مگر پٔری کوٚر وِرد، پٔری چھَنہٕ أمِس اَتھِ یِوان وۄنۍ، پٔری چھَنہٕ اَتہِ اَتھِ یِوان کٲنٛسی، یہِ یی وۄنۍ اَتھِ کٔمِس؟ أمۍ سٕے یوت۔ أمۍ ووٚن أمِس، دوٚپنَس، "بہٕ کَرَے وِرد، مےٚ وٕچھَکھ ژٕے یوت، باقٕے وٕچھ نہٕ مےٚ کٕہٕنۍ۔" دوٚپنَس، "ٹھیٖک چھُ۔" چھِ یِم پَکان، ییٚلہِ یِم اَندَر ژایہِ، دَپان، اَتہِ گٔیہِ راکشس زٕ برونٛٹھ کَنۍ کھڑا۔ کیٛاہ گٔے؟ راکشس زٕ گٔے برونٛٹھ کَنۍ کھڑا، یِم آیہِ دَوان دَوان، یِمو کوٚر أمِس شہزادَس حملہٕ، یِم مارِ ہَن أمِس۔ دَپان، أمۍ کٔڑ تلوار، أمۍ ژھٕنۍ یِم دۄنوَے راکشس مٲرِتھ۔ دَپان، برونٛٹھ پَہَن پوٚک، اَتہِ گٔے بیٚیہِ راکشس زٕ کھڑا۔ أمۍ مٲرۍ یِم زٕ تہِ۔ دَپان، برونٛٹھ پَہَن کوٚڑُن قدم، اَتہِ گٔے بیٚیہِ راکشس زٕ کھڑا، یِمو ہیوٚت أمِس حملہٕ کَرُن۔ دَپان، أمۍ تُلۍ تہٕ مٲرِن یِم تہِ تلوارِ سۭتۍ۔ کیٛازِ یُس أمِس کَنہِ پھوٚل سۭتۍ اوس، أمۍ پیٖر بُزرگَن دیُتمُت، یہِ اوس أمِس مدد کَران۔ دَپان، ییٚلہِ یِم پیٚیہِ، دَپان، أتھۍ سۭتۍ درٛاو اَتہِ نارٕ گولہٕ اَکھ۔ کیٛاہ درٛاو؟ اَکھ راکشس اَکھ آو پیٚٹھۍ، یہِ آو نارٕ گولہٕ بٔنِتھ۔ دَپان، اگر ہسا یہِ نارٕ گولہٕ أمِس شہزادَس پٮ۪ٹھ پیٚیہِ ہا، شہزادٕ گژھِ ہا بھسم، یہِ مۄکلہِ ہا أتھۍ سۭتۍ۔ دَپان، پٔری چھِ وِرد کٔرتھٕے، دَپان، أمۍ کوٚڑ پَنٕنۍ سۄ جادوٗ کی چھڑی، یۄس یِمَن آسان چھِ پٔرِیَن، یِمَن تہِ چھُ آسان پَنُن کمالُک جادوٗ۔ دَپان، أمۍ کٔڑ یِہوٚے، أمۍ ترٛوو اَتھ یہِ بُتھِ، دَپان، یہِ نار گوٚو واپس، یہِ گوٚو أتی ژھٮ۪تہٕ، یہِ نارٕ گول گوٚو واپس۔ دَپان، اَتہِ گٔے خوفناک اکھ ڈٲن اکھ اظہار۔ سۄ کۄس ٲس؟ سۄ ٲس یہِ جادوٗگٔری۔ أمۍ دِژ وۄنۍ أمِس کرٛٮ۪کہٕ، دوٚپنَس، "اے آدٔمۍ ذات، ژٕ وَن، ژٕ کیٛاہ کرنہِ چھُکھ یور آمُت؟ ژےٚ ترٛٲیی مےٚ راکشس مارنہٕ خٲطرٕ، مگر یِم مٲرِتھ ژےٚ، ژےٚ پوشی نہٕ یِم کینٛہہ، وۄنۍ ترٛاوَتھ نہٕ کینٛہہ، مگر گۄڈٕ وَن ژٕ مےٚ، ژٕ کَمہِ مقصد خٲطرٕ چھُکھ یور آمُت؟" یہِ ووٚتھُس واپس، دوٚپنَس، "ژےٚ چھُتھ میون طوطہٕ، میون دوس طوطہٕ تھوٚمُت قٲد کٔرِتھ۔" کیٛاہ چھُتھ تھوٚمُت؟ میون طوطہٕ چھُتھ تھوٚمُت قٲد کٔرِتھ، بہٕ چھُس سُے چھُڑاونہِ آمُت۔ أمۍ دوٚپُس، "سُہ چھُنہٕ سوالٕے، ژٕ کیٛاہ نِیہَن طوطہٕ میانہِ قٲد خانہٕ منٛز واپس؟" کۄس چھَس وَنان؟ یہِ جادوٗگٔرِنۍ۔ دَپان، أمۍ جادوٗگٔرِنۍ آیہِ دَوان دَوان، وُڑان وُڑان، أمۍ اَنہِ پانَس پَکھٕ پننہِ جادوٗ سۭتۍ، ترٛایہِ ہا أمِس پَکھِ ہُنٛد ٹاس تہٕ مارِ ہَس۔ دَپان، أمۍ کٔڑ یورٕ تلوار، أمۍ ترٛوو أمِس یُتھ وار کوٚرنَس، دَپان، أمِس پیٚیہِ پَکھ اَکھ ؤسۍ، یہِ پیٚیہِ أتنٕے پَتھر۔ دَپان، ییٚلہِ یہِ پَتھر پیٚیہِ، یہِ ؤژھ بیٚیہِ أکسٕے پَکھِ پٮ۪ٹھ، اَکھ پَکھ وایان وایان، أمۍ ترٛوو اَتھ تہِ ٹاس، یہِ پیٚیہِ، أمِس ژھیٚنۍ یہِ پَکھ تہٕ یہِ پیٚیہِ پَتھر، یہِ آیہِ پننِس روٗپَس منٛز۔ کیٛاہ آیہِ؟ یہِ جادوٗگٔرِنۍ آیہِ، یہِ ڈایَن آیہِ وۄنۍ پننِس روٗپَس منٛز۔ أمۍ ییٚلہِ یہِ وٕچھ، یہِ تہِ ٲس سٮ۪ٹھاہ خوٗبصوٗرت لٔڑکی اَکھ۔ یۄس زَن اَکھ جادوٗگٔرِنۍ ٲس، یہِ ٲس جادوٗ سۭتۍ پَنٕنۍ روٗپ بدلاوان۔ یہِ ٲس بَڑٕ ڈٲن بَناوان، گَڑا پانَس پَکھ اَنان۔ یہِ اوس أمِس جادوٗ۔ دَپان، ییٚلہِ یہِ پَتھر پیٚیہِ، دَپان، یہِ چھِ أمِس دَپان وۄنۍ، دَپان چھَس، "مےٚ پٮ۪ٹھ کر رحم۔" دَپان، أمۍ مونُس نہٕ کینٛہہ، أمِس ووٚن پٔری کَنَس تَل، دوٚپنَس، "یہِ نہ یہِ مارُن۔" دَپان، پٔری چھَنہ أمۍ سٕے یوت، یہِ چھُنہ پٔری، پٔری چھِ وٕچھان یِہوٚے یوت۔ دَپان، أمۍ تُج تلوار تہٕ أمۍ نی أمِس گردن ژٔٹِتھ، یہِ مۄیہِ أتنٕے۔ کیٛاہ مۄیہِ؟ دَپان، یُتھُے یہِ مۄیہِ، دَپان، اَتہِ گوٚو، یُس یہِ محل اوس اَتہِ، یہِ گوٚو غٲب۔ یہِ تہِ جادوُکُے بَنٲیِتھ۔ یہِ گوٚو سورُے ختم۔ دَپان، پٔری آیہِ وۄنۍ پننہِ شکلہِ منٛز بیٚیہِ واپس۔ أمِس وٕچھن وۄنۍ سٲری۔ دَپان، یہِ گٔے سٮ۪ٹھاہ خۄش۔ أمۍ دوٚپ، "اَسہِ اوس اَکُے محل یَتھ، مطلب، یَتھ پٔرِستانَس منٛز، یۄس زَن یہِ جادوٗگٔرِنۍ ٲس، یہِ ٲس نۄقصان واتناوان سارنٕے۔ آز گٔے یہِ گانٛد صاف تہٕ یہِ مۄکلے۔" کیٛاہ؟ یہِ مۄکلے، یہِ گٔے سٮ۪ٹھاہ خۄش۔ دَپان، طوطہٕ آو دَوان دَوان تہٕ یہِ بیوٗٹھ أمِس برونٛٹھ کَنہِ۔ دَپان، یہِ چھُ أمِس طوطس نالہٕ مٔتۍ کران۔ دَپان، ؤتھۍ تہٕ درٛاے یِم اَتہِ پٮ۪ٹھ تہٕ اوٚن أمۍ یہِ، واتنووُن پنٛنِس مٲلہٕ خانَس منٛز بیٚیہِ واپس۔ دَپان، أمۍ ییٚلہِ یہِ پنٛنِس اَتھ مٲلہٕ خانَس منٛز پٔری واتنوو تہٕ دوٚپنَس، "دِتہٕ وۄنۍ میٛانہِ کَتھِ جواب۔ میٛانہِ کَتھِ دِ جواب۔" أمۍ دوٚپُس، "بے شک چھَکھ ژٕ محبتَس لایق، بہٕ کَرٕ ژےٚ سۭتۍ محبت، بہٕ کَرٕ ژےٚ سۭتۍ محبت، مگر بہٕ نیرٕ گۄڈٕ گَرٕ، بہٕ یِمہٕ گَرِ پھیٖرِتھ۔" یہِ پٔری ؤژھٕس، دوٚپنَس، "ژٕ یِکھ نہٕ تیٚلہِ واپس کِہیٖنۍ۔" دوٚپنَس، "نہ، بہٕ یِمہٕ واپس، ژٕ کَر مےٚ سۭتۍ بروسہٕ، بہٕ یِمہٕ ژےٚ نِش بیٚیہِ واپس۔" یہِ ؤژھٕس، دوٚپنَس، "نہ، مےٚ چھُنہٕ بروسَے بیٚہن، ژٕ کیٛاہ یِکھ مےٚ نِش واپس؟" دَپان، أمۍ کوٚر أمِس وعدٕ، دوٚپنَس، "بہٕ یِمہٕ ژےٚ نِش ضروٗری واپس۔" دَپان، یہِ ووٚتھ تہٕ درٛاو اَتہِ۔ دَپان، ییٚلہِ یہِ درٛاو، دیُتُس أمۍ رۄخصت، یہِ ووت برونٛٹھ پَہَن، یہِ نیرِ ہا وۄنۍ اَمہِ پٔرِستان کہِ دروازٕ منٛز یہِ نٮ۪بر، یَپٲرۍ یہِ ژومُت اوس، یہِ اوس دروازٕے بنٛد۔ یہِ کَپٲرۍ نیرِ وۄنۍ؟ أمِس ووٚن أمۍ طوطن کَنَس تَل، دوٚپنَس، "وۄنۍ کیٛاہ کَرَکھ؟ ژٕ نیر واپس، یۄس پٔری ژےٚ سۭتۍ محبت چھِ کَران، شاید چھُ یہِ دروازٕ تٔمی بنٛد تھاونومُت، سۄے ہیٚکہِ اَتھ دروازَس یَلہٕ ترٛٲیِتھ، باقٕے ہیٚکہِ نہٕ اَتھ دروازَس یَلہٕ ترٛٲیِتھ کینٛہہ۔" یہِ اوس کوٚرمُت تہِ اَمی پٔری یہِ دروازٕ بنٛد۔ کیٛازِ؟ أمِس اوس اَتھ منٛز کانٛہہ مطلب۔ مطلب کیٛاہ اوس؟ سُہ چھُو تُہۍ بوزان۔ دَپان، اَمہِ پَتہٕ کٔر أمۍ کٲم، یہِ درٛاو واپَس، یہِ چھُ وۄنۍ واپَس أمۍ سٕے کُن پَکان۔ اَتہِ وُچھ أمۍ، گوٚو أمِس محلہٕ خانہٕ اَکھ نظرِ۔ مگر یِہوٚے محل وُچھُن سٮ۪ٹھاہ پرٛون کھنٛڈرات، کھنٛڈر۔ یہِ ژاو أتھۍ منٛز، أمۍ دوٚپ، "گۄڈٕ دِمہٕ ہا بہٕ أتی نظر۔" دَپان، ییٚلہِ یہِ اَندَر ژاو، اَتہِ کیٛاہ وُچھ أمۍ؟ اَتہِ وُچھ أمۍ کَلہٕ ہیٚرِ اَویزان، اَتہِ وُچھ أمۍ عجیٖب تماشا، عجیٖب جانوَرا وُچھِن، موٗدمٕتۍ زَن۔ یِمَے وُچھِن اَویزان۔ دَپان، برونٛٹھ پَہَن پوٚک، اَتہِ وُچھُن صندوٗق اَکھ، أمۍ کھوٗل اَتھ صندوٗقَس ٹھانٛڈ، اَتہِ کٔڑ أمۍ کِتاب اَکھ۔ کیٛاہ کٔڑٕن؟ کِتاب اَکھ۔ ییٚلہِ أمۍ کِتاب کٔڑ، أمۍ ییٚلہِ یہِ کِتابہِ اَتھ وَرُق پھیُر، اَتھ کِتابہِ اوس لیٖکھِتھ، یُس ہسا میون یہِ جادوٗ، میٛٲنۍ یہِ منتر حٲصِل کَرِ، سُہ ہسا بَنہِ دُنیاہُک ساروٕے کھۄتہٕ بوٚڑ طاقتور اِنسان۔ پوٚر أمۍ گۄڈٕنِکِس پَنَس پٮ۪ٹھ۔ اَمہِ پَتہٕ ییٚلہِ دوٚیِم پھِرُن، اَتھ پٮ۪ٹھ ٲس یہِ مٲتھٕر لیٖکھِتھ۔ کیٛاہ ٲس لیٖکھِتھ؟ یہِ مٲتھٕر ٲس اَتھ پٮ۪ٹھ لیٖکھِتھ، یۄس أمِس کَماوٕنۍ ٲس۔ اَتھ اوس لیٖکھِتھ، یہِ کِتھ کٔنۍ ہیٚکَکھ ژٕ کَمٲیِتھ۔ دَپان، یہِ چھُ پَران پَران، أمۍ ییٚلہِ یہِ پٔرِتھ مۄکلٲو، یہِ چھُ اَتھ پَران، اَتھ مٲتھرِ، أمِس چھُ یِوان أنٛدرٕ جوش، أمِس چھِ گژھان أنٛدرٕ تبدیٖلی، أمِس چھُ یِوان طاقت، أمِس چھُ یِوان دٮ۪ماغ، مطلب، اَمہِ کھۄتہٕ چھُ أمِس دٮ۪ماغ تیز پَکان۔ أمِس چھُ دَپان طوطہٕ، کیٛاہ دٔلیٖل؟ یہِ چھُ أمِس طوطس ہاوان پنٛنِس دوستَس اَتھٕ سۭتۍ، دَپان چھُس رُک۔ دَپان أمۍ ییٚلہِ یہِ مۄکلٲو پٔرِتھ، أمۍ کٔر یہِ کِتاب وۄنۍ بنٛد۔ أمِس باسیو پنٛنِس پانَس منٛز الگٕے چینج۔ أمِس باسیو، بہٕ ہسا ہٮ۪کَن اَکھ پہاڑ پھِرِتھ اَتھو سۭتۍ۔ یوٗت باسیو أمِس پانَس منٛز طاقت۔ أمِس باسیو کہِ بہٕ ہسا ہٮ۪کہٕ، اگر دٔریاو آسہِ، یَتھ دٔریاوَس نہٕ کٕہٕنۍ ہیٚکہِ تٔرِتھ، تَتھ دٔریاوَس ہسا ہیٚکہٕ بہٕ پیٚٹھۍ تٔرِتھ کہِ کھور تہِ کٕژن نہٕ مےٚ آبَس منٛز کِہیٖنۍ۔ اگر ہسا نار آسہِ کُنہِ جایہِ دَزان، بہٕ ہسا ہٮ۪مہٕ اَتہِ نارٕ مٔنٛزۍ پٔکِتھ۔ یہِ چھُ أمِس محسوٗس گژھان أنٛدرٕ۔ اَمہِ پَتہٕ درٛاو یہِ، تُلُن یہِ طوطہٕ، یہِ چھُس پھیٚکِس پٮ۪ٹھ، درٛاو یہِ نٮ۪بَر۔ ییٚلہِ یہِ نٮ۪بَر کُن درٛاو اَمہِ دروازٕ نِش، اَتہِ کیٛاہ وٕچھ أمۍ؟ اَتہِ وٕچھ أمۍ دیو زٕ کھڑا نٮ۪برٕ کَنۍ۔ خطرناک، خوفناک دیو زٕ۔ یِمو دیوو رُکوو یہِ۔ یِمو دیوو رُکوو یہِ۔ أمۍ دوٚپ یِمَن دٮ۪وَن، دوٚپنَکھ، "کیٛازِ؟ کیٛاہ دٔلیٖل؟ تۄہہِ کیٛازِ رُکووُس بہٕ؟" دوٚپہَس، "اَسہِ رُکووُکھ ژٕ اَمہِ غرضہٕ خٲطرٕ، یۄس یہِ کِتاب ژےٚ سۭتۍ چھے۔" کیٛازِ أمۍ چھِ یہِ کِتاب أنۍمٕژ پانَس سۭتۍ۔ "یُس ژےٚ یہِ کِتابہِ ہُنٛد یہِ جادوٗ حٲصِل گوٚوُے، أسۍ ٲسۍ اَتھ کِتابہِ رٲچھ در زٕ۔ اور اوس نہٕ اِجازت اَژنَس کٲنٛسی، سُہ اوس نہٕ سوالٕے۔ ژٕ کِتھ کٲٹھۍ ژاکھ؟ ژےٚ ٲسٕے یہِ آزمٲیِش اَکھ۔ أسۍ ٲسۍ یَژھان یہِ کِتاب گٔژھ تِتھِس نفرَس اَتھِ لَگٕنۍ، ییٚمِس اَمہِ کِتابہِ ہُنٛد طاقت میلہِ، سُہ گوٚژھ اَتھ اَصٕل جٲے استعمال کَرُن، تاکہِ سُہ گوٚژھ نہٕ اَمہِ طاقتہٕ سۭتۍ بیٚیِس نۄقصان واتناوُن کینٛہہ۔ تہٕ اس لیے ہسا چھِ ژےٚ أسۍ، مطلب، یہِ کِتاب انعام کران۔ أسۍ ٲسۍ رٲچھ در زٕ، پہرٕ در اَتھ کِتابہِ وٲتۍ أسۍ ییٖتۍ ساس ؤری رٲچھ کران، تہٕ اس لیے چھے ژےٚ یہِ سانہِ طرفہٕ انعام۔ یہِ چھُ واقعی چھُکھ ژٕ اکھ نیک انسان اکھ، کہِ ژٕ کرکھ اَمہِ سۭتۍ، یہِ طاقت کرکھ ژٕ رٕژن رٕژن جاین استعمال۔" دَپان، یِمو دیُت أمِس رۄخصت۔ دَپان، یہِ درٛاو اَتٮ۪ن وۄنۍ نٮ۪بر، یہِ چھُ وۄنۍ، یہِ پَکہِ ہا وۄنۍ کُکُن؟ گژھِ ہا وۄنۍ پٔری کُن، أمِس وَنہِ ہا دروازٕ ترٛاو یَلہٕ؟ نہ، أمِس آو نہٕ حِسابٕے اُکُن گژھُن، أمِس چھِ پَے بہٕ چھُس وۄنۍ نٮ۪بر کُنُے پَکان۔ یہِ ووت اَتھ دروازَس نِش، دروازٕ اوس یَلہٕ گوٚمُت۔ کیٛاہ اوس گوٚمُت؟ دروازٕ اوس یَلہٕ گوٚمُت۔ دَپان، ییٚلہِ یہِ دروازَس نٮ۪بر درٛاو تہٕ یہِ پٔری سَمکھے أمِس، نوٗر پٔری نیٚبرٕ کَنۍ۔ ییٚلہِ أمِس یہِ نیٚبرٕ کَنۍ سَمکھے، دَپان، ییٚلہِ أمِس کُن نظر پیٚیہِ، یہِ گٔے سٮ۪ٹھاہ خۄش۔ دوٚپنَس، "یۄس ژےٚ یہِ کِتاب میلیی، یہِ اوس میونُے سورُے حِساب کِتاب۔ ژےٚ سۭتۍ محبت کَرُن، ژےٚ نِش واتُن، غرض اوس یِہوٚے کہِ یہِ کِتاب گٔژھ لَگٕنۍ أکِس اِنسان سٕنٛدِس اَتھَس منٛز، مگر کٔمِس اِنسان سٕنٛدِس اَتھَس منٛز؟ یُس اَکھ نیک اِنسان آسہِ ہا، یُس اَمہِ طاقتُک رُت استعمال کَرِ ہا، نہ کہِ کٲنٛسہِ اَمہِ طاقتہٕ سۭتۍ نۄقصان واتنایہِ ہا۔ نیر ژٕ خۄدایَس حوالہٕ، بہٕ دِمَے ژےٚ رۄخصت۔ تہٕ مگر مےٚ تھٲیزِ یاد، بہٕ چھَس ژےٚ سۭتۍ بے انتہا محبت کران، بہٕ چھسے پرٛاران، بہٕ کرے چون انتظار یوٚتام ژٕ واپس واتکھ۔" دَپان درٛاو یہِ طوطہٕ ہٮ۪تھ اَمہِ پٮ۪ٹھٕ گرٕ کُن۔ میانیو دوستو، یہِ ٲس اَمہِ دٔلیٖلہِ ہُنٛد گۄڈٕنیُک قٕسطہٕ۔ یہِ چھِ دۄن قٕسطن ہٕنٛز دٔلیٖل، دۄن ترٛٮ۪ن قٕسطن ہٕنٛز۔ انشاء اللہ الرحمن، جلدی گژھو اَمہِ دٔلیٖلہِ ہُنٛد دوٚیِم قٕسطہٕ ہٮ۪تھ تُہٕنٛدِس خدمتس منٛز حٲضِر۔ توٚتام کٔرۍزیو انتظار۔ ٲسِن اجازت، خدا حافظ۔